یُس وٕنکٮ۪ن ساروی کھۄتہٕ بوٚڑ چیلنج اسہِ برونٛٹھ کنہِ چھُ، سُہ چھُ سُہ مذموم کوٗشش، ییٚمہِ کہِ ذٔریعہٕ، عدلیہ کہِ ذٔریعہٕ، ییٚلہِ نہٕ یِم سیٲسی طور پوشے اسہِ، ییٚلہِ نہٕ یِم طاقت تہٕ تشدد کِس بلبوتس پٮ۪ٹھ پوشے اسہِ، وۄنۍ چھِ یِم یژھان عدالت کہِ ذٔریعہٕ، لیگل چینلو کہِ ذٔریعہٕ اسہِ زیر کرٕنۍ تہٕ سٲنۍ حقوٗق یِم چھِ تِم عدالت کہِ ذٔریعہٕ سلب کرٕنۍ۔ معاملہٕ چھُ یُس زن سون موروثی، ہیریڈِٹری، یُس زن اسہِ سٹیٹ سبجیکٹ ایکٹ چھُ، یہِ چھُ وٕنکٮ۪ن زیرِ غور، زیرِ نظر۔ پٔتمٮ۪ن 10 دۄہن منٛز مشترکہ مزاحمتی قیادت تمام لوٗکن سۭتۍ، تمام طبقہ فکرن سۭتۍ سپُد گفت و شنید، سپُد مشورٕ، یتھ منٛز سٲنۍ ٹریڈر چھِ، ٹریڈنگ کمیونٹی چھِ، یتھ منٛز چیمبر چھُ، یتھ منٛز اسہِ ٹرانسپورٹ تمام، چاہے سومو وٲلۍ، آٹو وٲلۍ، شکارا وٲلۍ، ٹیکسی وٲلۍ، ہوٹل یونین چھِ، امہِ پتہٕ تمام یِم زن اسہِ ییٚتہِ تنظیٖمہٕ چھِ، یِم زن غٲر سمٲجی تنظیٖمہٕ چھِ، تِمن سۭتۍ تہِ مشورٕ، سول سوسایٹی سۭتۍ تہِ مشورٕ، یِم زن اکیڈمشنز چھِ تِمن سۭتۍ تہِ، یِم زن یِم حظ ییٚتہِ علماء چھِ، دینی تنظیٖمہٕ چھِ، تِمن سارنٕے سۭتۍ، یِم زن لایرز چھِ تِمن سۭتۍ مشورٕ کٔرِتھ آو ہمہ گیٖر اکھ پروگرام مرتب کرنہٕ انشاءاللہ۔ پروگرام چھُ یِتھ کٔنۍ کہِ تمام لوٗکھ روزن ذہنی طور، فکری طور تیار کہِ 27مہِ یُس زن کیس چھُ ہندوستان کِس سپریم کورٹس اندر، تہٕ امہِ حوالہٕ چھُ 26 تہٕ 27، یہِ چھُ یِوان آتھوار تہٕ ژٔنٛدٕروار۔ امہِ دۄہ آسہِ پٔتمٮ۪ن ایامن ہٕنٛدۍ پٲٹھۍ مکمل ہڑتال، مکمل احتجاج۔ تمام چیٖز آسن بنٛد، کاروبار، دفتر، سکوٗل، کالج، بلکہِ یہِ زن پٔتمٮ۪ن ایامن منٛز تۄہہِ ہووُ کہِ پوٗرٕ دُنیاہن وُچھ کہِ نہ صرف جموں، نہ صرف کٔشیٖر، بلکہِ کرگِل، بلکہِ یہِ حظ یہِ چناب ویلی، ڈوڈا، بدرواہ، کشتوار، تتہِ کٮ۪ن لوٗکن سۭتۍ تہِ چھِ مشاورت چلان۔ تہٕ امہِ دۄہ آسہِ بالکل احتجاج، بالکل آسہِ ہڑتال۔ لوٗکن چھُ یِوان وننہٕ، تِمن تمام یِمن معاملن منٛز تمام طبقہ احاطہٕ فکرن سۭتۍ کٔر اَسہِ کتھ، تِم چھِ سٲری تیار، انشاءاللہ قیادت تہِ چھِ تیار کہِ اگر یِمو کانٛہہ منفی فٲصلہٕ دیُت، یُس کٲشرٮ۪ن حقوٗقن تہٕ کٲشرٮ۪ن یُس زن انٹرسٹ چھِ اتھ خلاف آسہِ، تمہِ وقتَے پٮ۪ٹھ گژھِ ہمہ گیٖر عوٲمی ایجیٹیشن شروع انشاءاللہ۔ تُہۍ چھِو سٲری تیار انشاءاللہ؟ تیٚلہِ تُلِو سٲری اَتھٕ تھوٚد۔ سٲری چھا تیار؟